السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ چھِ کران ملٹِپلاے اینڈ ڈِوایڈ چیپٹر۔ یَتھ منٛز گٔے أسۍ سوال کران کران تہٕ وٲتۍ أسۍ ییٚتَتھ تہٕ وٕنکیٚنَس یہِ چھُ وَنان ییٚتہِ، یہِ نفر وَنان چھُ ییٚمِس زَنہِ، یہِ مرد وَنان چھُ زَنہِ کیٛاہ، مےٚ ہسا وٕچھ، I saw this in the newspaper، یعنی اخبارس منٛز، گورنمنٹس آف ڈِفرنٹ سٹیٹس، مُختٔلِف سٹیٹ یِم زن چھِ، مُختٔلِف ریاست یِم چھِ، تِمن ہٕنٛدۍ یۄس یہِ گورنمنٹ چھِ، تِمو چھِ کٔرمٕژ کٲم، have said, ووٚنمُت چھُکھ، that farm workers, یِم ہسا کٲم کرن وٲلۍ چھِ آسان، should not be, تِمن نسا گژھِ نہٕ پیڈ لیس دین، کم یُن دِنہٕ کینٛہہ۔ کیٛاہ؟ This salary for a day's work، یعنی ییٚمہِ کھۄتہٕ کم نسا گژھِ نہٕ تِمن یُن دِنہٕ کینٛہہ۔ یعنی واریاہو سٹیٹو چھُکھ لیوٗکھمُت کہِ یُس رقم اَسہِ أکِس مٔزوٗرَس تھوٚومُت چھُ کٲم کرنہٕ خٲطرٕ، اَمہِ کھۄتہٕ کم نسا گژھِ نہٕ یُن أکِس مٔزوٗرَس کٲم کرنَس دوران دیُن کینٛہہ۔ أکِس دۄہَس کیٛاہ چھُ اَسہِ مُقرر کوٚرمُت، تَمہِ کھۄتہٕ کم گژھِ دِنۍ کینٛہہ۔ وٕچھتو کیٛاہ چھُ کٕمو کٔرمٕژ کٲم۔ سٹیٹ گوٚو یہِ تہٕ یہِ گوٚو سیلری۔ یہِ چھُ سٹیٹَن ہُنٛد ناو، یِمو چھُکھ ووٚنمُت، ہاں، یِمن سٹیٹَن منٛز یُس گورنمنٹ چھُ، تِمو چھُکھ ووٚنمُت کہِ گۄڈٕنیتھ تِمو نِمو گوٚو ہریانہ۔ ہریانَس منٛز چھُ ووٚنمُت یِمو، أکِس نفرَس ہسا گژھن أکِس دۄہَس دِنۍ 150 رۄپیہِ۔ راجستھانَس منٛز چھُکھ ووٚنمُت، أکِس نفرَس گژھن دِنۍ 73 رۄپیہِ۔ تہٕ مدھیہ پردیشَس منٛز چھُ ووٚنمُت، گژھن دِنۍ 97 رۄپیہِ۔ اوریساہَس منٛز چھُکھ ووٚنمُت کہِ یہِ ہسا گژھِ دیُن 75 رۄپیہِ۔ تہٕ ترٛوو فِکرِ۔ تہٕ أتھۍ ووٚن کِنۍ وَنان یہِ، the table shows the amounts fixed by four states۔ یِم چھِ ژور سٹیٹ، ہاں، یِمو چھُکھ یہِ ایماوُنٛٹ کوٚرمُت، یِمو چھُکھ یہِ سیلری کٔرمٕژ، یِمو چھُکھ یہِ کمٲے تھٲومٕژ، ہاں، ہٲوِتھ۔ تہٕ یعنی ژوروے سٹیٹو۔ وۄنۍ چھُ وَنان اَتھ منٛز، for farm work, which state has fixed the highest amount, which state has fixed the lowest، یعنی سُہ کُس سٹیٹ چھُ ییٚمۍ زَن زیادٕ ریٹ تھٲومٕژ چھِ تہٕ سُہ کُس سٹیٹ چھُ ییٚمۍ زَن کم ریٹ تھٲومٕژ چھِ۔ تۄہہِ توٚر فِکرِ، یعنی کم مٔزوٗرۍ تھٲومٕژ چھِ یا زیادٕ مٔزوٗرۍ تھٲومٕژ چھِ۔ تُہۍ ؤنِو سا تِمن سٹیٹن ہُنٛد ناو۔ دوٚیِم چھُ B part, Farooq is worker in Rajasthan۔ یہِ فاروق چھُ روزان راجستھانس منٛز کٲم کرن وول اکھ نفر۔ If he works for 8 weeks، دپان اگر ہسا یہِ 8 رٮ۪تن کٲم کرِ، آن the farm, کُنہِ فارمس پٮ۪ٹھ، how much will he earn، سُہ کوٗتاہ زینہِ؟ سی پارٹ چھُ، Naeema is a worker in Haryana۔ ہریاناہس منٛز چھِ نعیمہ روزان، زٔنۍ اکھ۔ تہٕ if she works for 2 and 1 months، اگر سۄ 2.5 رٮ۪تن کٲم کرِ، آن the farm, اتھ فارمس منٛز، how much will she earn، سُہ کوٗتاہ زینہِ تیٚلہِ؟ ہاں، ڈی پارٹ چھُ، how much more will a farm worker، یعنی کوٗتاہ کرِ سُہ زیادٕ، ہاں، اکھ کٲم کرن وول، کیٛاہ کتہِ؟ اِن مدھیہ پردیش گیٹ، یعنی مدھیہ پردیشس منٛز کوٗتاہ نی اکھ کٲم کرن وول مٔزوٗر اکھ زیادٕ، than a worker in Orissa، بیٛاکھ نفر اگر اُریساہس منٛز کٲم کران آسہِ تہٕ تٔمِس نِش، آفٹر ورکِنٛگ فار 9 ویٖکٕس، ییٚلہِ زن ہُہ تہِ آسہِ کٲم کران، کتہِ اکھ آسہِ مدھیہ پردیشس منٛز کران، بیٛاکھ آسہِ کران اُریساہس منٛز، تہٕ کٔژن ہفتن؟ 9 ہفتن۔ تہٕ ؤنِو سا، مدھیہ پردیشس منٛز کوٗتاہ نی سُہ زیادٕ بنسبتہِ یُس زن اُریساہس منٛز کٲم کرن وول آسہِ؟ تہٕ یِم سوال چھِ اَسہِ یِتھ کٔنۍ کٔرمٕتۍ، یِتھَے کٔنۍ بنوو مےٚ یہِ ٹیبل تہِ تُہنٛدِ خٲطرٕ۔ یَتھ وٕچھتو تُہۍ کیٛاہ چھُ۔ یہِ وٕچھِو تۄہہِ، تۄہہِ بوٗزوٕ تہِ یہِ دٔلیٖل کیٛاہ یِمَن سٹیٹَن منٛز کیٛاہ ریٹ چھِ۔ تہٕ وٕچھتو، أسۍ کَرو سوال حل وۄنۍ، حل کرنٕچ کوٗشِش۔ The state fixed highest rate، یعنی ہایسٹ ریٹ کٔمۍ کٔرمٕژ چھِ؟ ہریاناہن کٔرمٕژ چھِ نا؟ ہریاناہن۔ توٚرٕ فِکرِ؟ یعنی زیادٕ چھِ ریٹ أتھۍ منٛز، چھا کِنہٕ نہ؟ باقین منٛز چھِ کم۔ تہٕ the state fixed lowest rate، lowest rate کتھ منٛز چھُ؟ ییٚمِس چھِ 135، ییٚمِس چھِ 73، ییٚتہِ چھِ 97، ییٚتہِ چھِ 75۔ ییٚتہِ چھُ لویسٹ ریٹ، یعنی 73، سُہ چھُ راجستھان، لیکھو أسۍ راجستھان۔ چھُنہٕ سہل؟ راجستھان۔ One day's earning in Rajasthan، أکِس دۄہَس یِم راجستھانَس منٛز کٲم میلان چھِ، یعنی مٔزوٗرۍ میلان چھِ، سُہ چھُ 73 رۄپیہِ۔ کوٗتاہ چھِ؟ 73 رۄپیہِ۔ 8 ویٖک، یعنی 8 ویٖکٕس آر، لیکھو أسۍ 8 اِنٹوٗ 7۔ کیٛازِ 8 ویٖکٕس اِنٹوٗ 7 کیٛازِ لیکھو أسۍ؟ تِکیٛازِ أکِس ہفتَس منٛز آسان چھِ 7 دۄہ، تہٕ 8 ہفتہٕ کۭژاہ گٔے تیٚلہِ؟ گوٚو تیٚلہِ 8 ضربِ 7 گٔے کۭتیٛاہ؟ 63 دۄہ۔ کٔتۍ گٔے؟ 63 دۄہ۔ 7 ایٹس گوٚو 63؟ نہ، 63 گوٚو نہٕ۔ 7 ایٹس گوٚو 56۔ کیٛاہ گوٚو؟ 56 ڈیز۔ توٚترٕ فِکرِ کوٗتاہ گٔے؟ 56 ڈیز، یعنی 8 ہفتہٕ کَتھ برابر چھُ؟ 56 دۄہَن۔ کیٛازِکہِ أکِس ہفتَس منٛز آسان چھِ 7 دۄہ۔ کٔژ آسان چھِ؟ 7 دۄہ۔ 7 ضربِ 8، وۄنۍ زَن کَرو أسۍ 7 سَتہِ پھِرِ، سُہ تہِ یِن اَسہِ کٔژ دۄہ؟ 56 دۄہ۔ توٚترٕ فِکرِ کٔژَن؟ 56 دۄہ۔ تیٚلہِ وٕچھو أسۍ 56 دۄہَن منٛز کوٗتاہ بَنان چھُ۔ تۄہہِ توٚرو فِکرِ؟ ییٚتٮ۪تھ دِمو أسۍ ضربِ یَتھ 56۔ کیٛاہ دِموس؟ ضربِ 56۔ یہِ کَرو أسۍ یِتھ کٔنۍ، یِتھ کٔنۍ أسۍ کَران چھِ، کَران کَران تہِ پَتہٕ کِنۍ، تِتھَے کٔنۍ کَرو ییٚتٮ۪تھ تہِ أسۍ۔ کیٛاہ؟ 73 ضربِ کَروس یہِ 6، پَتہٕ کَرو بیٚیہِ 73 ضربِ کَروس 6 بدلہٕ کیٛاہ لیکھو؟ 0، 5 گوٚو 5، گوٚو 50۔ یہِ کَتھ برابر؟ گۄڈٕ کَرو یہِ ضرب أسۍ، 6 تھرٛیٖز گوٚو 18۔ گوٚو نا ٹھیٖک؟ 6 7 کوٗتاہ گوٚو؟ 42۔ 42 تہٕ 1 کوٗتاہ گوٚو؟ 43۔ وۄنۍ کَرو 0، یہِ اَنو ییٚتٮ۪تھ، چھا ٹھیٖک؟ 5 تھرٛیٖز 15، 5 7 35، 35 تہٕ 1 کوٗتاہ گوٚو؟ 36۔ ٹھیٖک گوٚوا؟ یَتھ کَرو نِم جایہِ جمع۔ کیٛاہ کَروس؟ جمع گوٚبریو۔ ٲٹھَن کَرو 8 0 تہٕ 8 ہے۔ 5 3 گٔے 8۔ 6 4 کٔژ گٔے؟ 10۔ شاباش۔ 3 تہٕ 1 کٔژ گٔے؟ 4۔ یعنی یہِ چھُ زینان تیٚلہِ کوٗتاہ؟ یہِ ہان، یِم رۄپیہِ۔ تَتھ رۄپیہِ گرِ، therefore Farooq's earning in 8 weeks rupees کوٗتاہ چھُ یِوان؟ یہِ۔ تَتھ رۄپیہِ گرِ 4088 رۄپیہِ۔ تَتھ رۄپیہِ گرِ، ہاں، یہِ ہان ووت اَسہِ سَمجھَس۔ گوٚو ٹھیٖک۔ پَتہٕ چھُ سی پارٹ اَسہِ، چھےٚ سی پارٹَس منٛز کیٛاہ کَرو؟ One day's earning in Haryana کوٗتاہ چھُ؟ 135 رۄپیہِ چھا؟ 2 اینڈ 1.5 منتھس۔ سُہ کیٛاہ گوٚو 2 اینڈ 1.5 منتھ؟ اَکھ گٔے 2 رٮ۪تھ، 2 رٮ۪تھ کوٗتاہ گٔے؟ 2 رٮ۪تھ، یعنی 1 رٮ۪تھ گوٚو 30 دۄہَن ہُنٛد، 2 رٮ۪تھ کٔژ گٔے؟ 60 دۄہ، 60 تہٕ بیٚیہِ گوٚو اوٚڑ۔ أتی کوٗتاہ، یعنی یہِ 30 رٮ۪تُک اوٚڑ کوٗتاہ گٔے؟ 15 دۄہ۔ یعنی 60 تہٕ بیٚیہِ گٔے 15 دۄہ۔ أتی کۭتیٛاہ گٔے تِم؟ 75 دۄہ۔ ییٚتہِ لیکھو أسۍ یِتھ کٔنۍ یہِ۔ کیٛاہ لیکھو؟ یِتھ کٔنۍ۔ یعنی أکِس رٮ۪تَس منٛز چھِ 30 دۄہ تہٕ 5 بٹہ 2، دو دُنے کوٗتاہ گوٚو؟ 2 2s 4 تہٕ 1 گوٚو 5۔ یہِ لیکھو ییٚتٮ۪تھ 5 باے 2، یعنی 5 بٹہ 2۔ یَتھ ژَٹو أسۍ کَسر یِتھ کٔنۍ۔ کیٛاہ ژَٹو؟ 2 1s are 2، 2 1s are 2 ییٚتٮ۪تھ۔ تَتہِ کٔژ درٛاے؟ یعنی ترٛٮ۪ن وَلَس زٕ، تَتہِ کٔژ درٛاو؟ اَکھ، یورٕ چھِ 0، گٔے 10۔ 2 5s are 10۔ تۄہہِ توٚر فِکرِ؟ یعنی یہِ ژھٕنو وۄنۍ ژٔٹِتھ۔ وۄنۍ کوٗتاہ روٗد اَسہِ؟ 15 تہٕ 5 روٗد اَسہِ۔ 15س تہٕ 5س کَرو ضرب۔ 5 5 25۔ گوٚو نا 5 اَتہِ، 2 گوٚو کیری، 5 1s 5 تہٕ 2 کوٗتاہ گٔے؟ 7۔ گوٚو 75 ڈیز۔ یہِ کیٛاہ کَرو تیٚلہِ أسۍ؟ ییٚتٮ۪تھ کَرو یَتھ ضرب 135س۔ چھا ٹھیٖک؟ یعنی 75 دۄہ کَروس ضرب۔ یہِ لیکھو أسۍ یِتھ کٔنۍ۔ ییٚمہِ جایہِ لیکھو 135 ضربہِ کیٛاہ دِموس؟ 135 ضربہِ دِموس أسۍ یہِ 5۔ چھا ٹھیٖک؟ شاباش۔ پَتہٕ کَرو 135 ضربہِ دِموس، 5 بدلہٕ کیٛاہ چھُ لیکھُن؟ 0، 7 گوٚو 7۔ چھا ٹھیٖک؟ گوٚو یہِ یِتھ کٔنۍ۔ تہٕ وٕچھو یہِ کوٗتاہ یی۔ یہِ کَتھ برابر یی؟ 5 5 گوٚو 25۔ 5 3s 15، 15 تہٕ 2 کوٗتاہ گٔے؟ 17۔ 5 1s 5، 5 تہٕ 1 کوٗتاہ گٔے؟ 6 گٔے نا؟ اچھا، پَتہٕ گوٚو 0 اَنُن ییٚتٮ۪تھ، یِتھ کٔنۍ أسۍ کَران چھِ، چھا ٹھیٖک؟ تہٕ پَتہٕ لیکھو 7، 7 5 35، 7 3s 21، 21 تہٕ 3 کوٗتاہ گوٚو؟ 24، 24، چھا ٹھیٖک؟ 24۔ پَتہٕ لیکھو 7 1s 7، 7 تہٕ 2 کوٗتاہ گٔے؟ 9۔ یَتھ کَرو جمع أسۍ پانہٕ ؤنۍ۔ کیٛاہ کَروس؟ جمع۔ وۄنۍ کوٗتاہ یِیہِ؟ 5 0 5، 7 تہٕ 5 کوٗتاہ گوٚو؟ 12۔ 6 تہٕ 2 کوٗتاہ گٔے؟ 8۔ 8 تہٕ 4 کوٗتاہ گٔے؟ بیٚیہِ 12۔ گوٚو نا؟ 6، 6 4 گٔے، یعنی 6 تہٕ 4 گٔے 10، 10 تہٕ 2 گٔے نا، 10 تہٕ 1 گٔے کاہ، 6 تہٕ یعنی 5 گوٚو پانٛژَے، 7 5 گٔے 12، 1 کھوٚت حٲصِل، 6 10 گٔے 7، 7 4 گٔے 11۔ ییٚتہِ لیکھو أسۍ 1۔ کیٛاہ لیکھو؟ 1۔ شاباش۔ یہِ چھُ وول تول بَنان اورٕ۔ اچھا، 9 تہٕ 1 گٔے 10، یعنی 1 کھوٚت حٲصِل، ییٚتہِ لیکھو أسۍ 10۔ کیٛاہ لیکھو؟ 10۔ کوٗتاہ آو تیٚلہِ اَسہِ یہِ برابر؟ یِم آیہِ رُپیٖز اَسہِ 10,105۔ 10,105 آو اَسہِ أمِس نِش رۄپیہِ گٔے۔ کَتہِ؟ یعنی آو نعیٖم چھُ زینان تیٚلہِ اَسہِ کوٗتاہ؟ ڈایَن رٮ۪تَن 10,105 رۄپیہِ۔ نعیٖم ما چھِ زینان، یعنی یہِ چھِ زٔنۍ، یہِ چھِ زینان 10,105 رۄپیہِ کٔژَن دۄہَن؟ ڈایَن رٮ۪تَن یا 75 دۄہَن۔ تہٕ رۄپیہِ گٔے۔ یہِ گژھِ یَتَتھ۔ پَتہٕ چھُ D part. 1 day's earning in Madhya Pradesh. Madhya پردیشَس منٛز چھُ زینان اَکھ نفر کوٗتاہ؟ 97 رۄپیہِ۔ چھا زینان؟ 9 weeks are 9 into 7 days. یہِ کیٛاہ گوٚو؟ 9 ویٖکٕس گٔے 9 ہفتہٕ، یا لیکھوس أسۍ 9 ضربِ 7، کیٛازِ أکِس ہفتَس منٛز چھِ 7 دۄہ۔ سُہ گوٚو 9 7s 63، گوٚو 63 دۄہ۔ 63 دۄہَن کوٗتاہ زینہِ تیٚلہِ یہِ؟ یَتھ دِمو ضربِ أسۍ 63 دۄہ۔ چھا ٹھیٖک؟ لیکھون أسۍ یِتھ کٔنۍ۔ مگر یِتھ کٔنۍ تہِ کٔرِو تُہۍ، وٕچھِو ییٚتہِ کَرو أسۍ 3، مگر ییٚتہِ تَریو نہٕ تۄہہِ فِکرِ فِلحال کینٛہہ، وٕچھِو یِتھ کٔنۍ تہِ کَرو، 3 7s 21، 3 9s کوٗتاہ گوٚو؟ 27، 27 تہٕ 2 کوٗتاہ گٔے؟ 29۔ چھا ٹھیٖک؟ پَتہٕ کَرو 6، 6 سۭتۍ۔ 6 7 42، مگر یہِ 6، یُس زَن 42 یہِ اَسہِ، یہِ 42، یہِ چھُ لیکھو أسۍ یَتَتھ۔ کیٛازِ؟ یہِ چھُ 10 چہِ جایہِ، چھَنہ؟ أسۍ یِمو 10 چہِ جایہِ ییٚتہِ، وٕچھو۔ 6 7s 42، 6 9 کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ 54، یعنی 6 9s گوٚو 54۔ کیٛاہ گوٚو؟ یہِ گوٚوا 54، 54 تہٕ بیٚیہِ گوٚوس 4 نِمُک۔ گوٚو نا؟ 4 گوٚو نا یہِ، 6 7 42، 54 کوٗتاہ گٔے تیٚلہِ؟ 4، 54 تہٕ 4 کوٗتاہ گٔے؟ 58۔ گوٚو نا؟ وٕچھ تو یہِ کیٛاہ، یہِ یِمن گوٚو غلط اَسہِ۔ ییٚتٮ۪تھ لیکھو بیٚیہِ أسۍ 97 ضربہِ کَرو 3، چھا ٹھیٖک؟ 97 ضربہِ کَروس 60، چھا ٹھیٖک؟ یہِ زَن أسۍ ہُتہِ ٲسۍ کَران، ٲدۍ پٮ۪ٹھ چھِ أسۍ نا کَران۔ یِتھ کٔنۍ تہِ یی، 3 7s 21، ہاں، 3 9s 27، 27 تہٕ 2 کوٗتاہ گوٚو؟ 29۔ پَتہٕ کَرو 0 اَنو ییٚتَتھ، 6 2s، 6 7s 42، 6 9s 54، 54 تہٕ بیٚیہِ گوٚوس 4، گوٚو 58۔ یَتھ کَرو جمع أسۍ۔ 1 گوٚو 1، 9 2 گوٚو 11۔ ٹھیٖک گوٚوا؟ 9 تہٕ 2 گٔے نا 11، ہاں؟ 8 تہٕ 2 گٔے 10 تہٕ 1 گٔے بیٚیہِ 11، 5 تہٕ 1 گٔے 6۔ یعنی اَکہِ ووٚتھ اَکُے، 9 تہٕ 2 گٔے 11، اَکھ کھوٚت حٲصِل، 8 2 گٔے 10، تہٕ گٔے 11، ہاں، 5 تہٕ گٔے 6۔ ٹھیٖک چھا یِوان؟ ہاں، وارٕ وٕچھزیو۔ اچھا۔ کوٗتاہ آو؟ چھُنہ یِوان برابر؟ ہاں؟ ٹھیٖک گوٚو۔ گوٚو 6110 رۄپیہِ۔ یعنی أرنِنٛگ اِن مدھیہ پردیش کوٗتاہ یِوان چھُ؟ 6110 رۄپیہِ۔ تۄہہِ توٚرُو فِکرِ؟ رُپیٖز 6110، تھٲیتون اَتی۔ One day's earning in Orissa۔ اُریساہَس منٛز کوٗتاہ چھُ؟ رُپیٖز 75 أکِس دۄہَس، چھا؟ أکِس دۄہَس کوٗتاہ موٚزوٗرۍ دِوان؟ 75۔ چھا ٹھیٖک؟ 9 weeks are 63 days۔ ییٚتہِ لیوٚکھ اَسہِ 63 ڈیز، ییٚتہِ تہِ لیوٚکھ اَسہِ 63، مگر یہِ چھُ اُریسا، یہِ چھُ مدھیہ پردیش۔ وٕچھ تو تیٚلہِ کَرو ییٚتَتھ أسۍ بیٚیہِ یَتھ ضربہِ 63۔ گوٚو نا ٹھیٖک؟ وٕچھ تو بیٚیہِ، 75 اِنٹُو 3، 75 اِنٹُو 60۔ چھا ٹھیٖک؟ کٔرۍتو، 3 5 15، 3 7 21، 2 22۔ 0 ییٚتَس، 6 5 30، 6 7 42، 42 تہٕ بیٚیہِ گوٚو 3، گوٚو 45۔ ٹھیٖک گوٚوا؟ یہِ کیٛاہ کَرو جمع یَتھ؟ 5 0 گوٚو پانٛژَے، دۄیہِ گوٚو زٕے، 5 2 گٔے 7، 4 گوٚو ژورَے۔ گوٚو 4750 رۄپیہِ۔ رُپیٖز 4750 آیہِ ییٚتَتھ۔ وۄنۍ وٕچھو أسۍ، the workers earning more in Madhya Pradesh۔ کیٛازِ؟ یہِ حض لیوٚکھ اَسہِ یہِ۔ کیٛازِکہِ ییٚتہِ چھِ 4750، ییٚتہِ چھِ یِوان 6110۔ چھُس نا؟ کیٛاہ؟ Therefore workers earning more in Madhya Pradesh۔ گۄڈٕ وٕچھو مدھیہ پردیشَس منٛز أرنِنٛگ کیٛاہ چھِ؟ 6110۔ چھا ٹھیٖک؟ اُریساہَس أرنِنٛگ، اُریساہَس منٛز کۭژاہ چھَس؟ 4750۔ ٹھیٖک چھا؟ More gets in Madhya Pradesh، کوٗتاہ نِوان چھُ زیادٕ؟ یَتھ کَرو تفریٖق۔ کیٛاہ کَرو؟ تفریٖق نِم جایہِ لیکھوس۔ ہاں، گوٚو 11ن 5 والو 6۔ ییٚتہِ منٛز چھُ یہِ 11۔ ییٚتہِ نِمو یِم منٛز اَکھ فِلحال، کیٛازِ یہِ چھُ ٹٮ۪نٕز، ٹٮ۪نزَس ہٮ۪مو اَکھ، ترٛاوو یَتھ سۭتۍ۔ توٚرٕ فِکرِ؟ أتی گوٚو یِم 11۔ 11ن والو 5، تَتہِ روٗدۍ 6۔ اگر ییٚتٮ۪تھ اوس یہِ اَکھ، یَتھ تہِ ییٚتہِ چھُ یہِ اَکُے نِمو ٹٮ۪نٕز اَکھ، یِم منٛز کَرو کٲم، نِم 100 منٛز نِمو یَتھ سۭتۍ، ترٛاوو اَکھ، تِم گٔے بیٚیہِ کٔژ؟ یعنی اَتھ نیوٗ نہ اَسہِ، گٔے یِم 10۔ ییٚتہِ روزان اَتھ 0، یہِ اَکھ نِیہِ نا أسۍ یور، ییٚتہِ روزان 0۔ وۄنۍ اَنو نِم منٛز اَکھ، ترٛاوو یَتھ سۭتۍ، گٔے 10۔ 10ن والو 2، تَتہِ کٔژ روٗدۍ؟ 8۔ چھا ٹھیٖک؟ ییٚتہِ کٔژ روٗد؟ 0ے۔ وۄنۍ نِمو نِم منٛز اَکھ بیٚیہِ۔ ییٚتہِ أتۍ گوٚو یہِ 10، یی نا بیٚیہِ برابر 10۔ 10ن والو 7، تَتہِ کٔژ روزان؟ 3۔ کیٛازِ یہِ نِم منٛز نِیو اور تُلِتھ۔ چھا ٹھیٖک؟ ہاں؟ ییٚتہِ کٔژ روٗدۍ؟ 5۔ 5ن والو 4، تَتہِ روٗد 1۔ چھا ٹھیٖک؟ یعنی تیٚلہِ نِوان چھُ بیٚیہِ یُس یہِ نفر کَتہِ چھُ کران کٲم مدھیہ پردیشَس منٛز، سُہ چھُ نِوان 1386 رۄپیہِ ہُمِس نِش یہِ زیادٕ یُس کٲم کران اوس کَتہِ؟ اُریسَس منٛز۔ توٚرٕ فِکرِ؟ یُس اُریسَس منٛز کٲم کرن وول چھُ، سُہ چھُ نِوان 1386 رۄپیہِ کم تٔمِس نِش، یُس زن مدھیہ پردیشَس منٛز کٲم کران چھُ۔ توٚرٕ فِکرِ؟ تٔمِس نِش نِوان چھُ سُہ 1386 رۄپیہِ کم۔ مگر یُس مدھیہ پردیشُک نفر چھُ، سُہ چھُ نِوان اُریسَس منٛز کٲم کرن وٲلِس نِش زیادٕ کوٗتاہ؟ 1386 رۄپیہِ۔ یہِ گوٚو اَمیُک جواب۔ تہٕ تیٚلہِ لیکھوس تیٚلہِ، ہاں، رُپیٖز 1386 مور۔ توٚرٕ فِکرِ؟ یہِ سوال گژھِ یِتھَے کٔنۍ تُلُن، أتی لیکھزیو۔ تۄہہِ توٚرٕ فِکرِ؟ ہاں؟ اووا سمجھس منٛز؟ شُکریہ۔